آزُک سبق چھُ اَسہِ، اَسہِ پٔرۍ یِمن حروٗفن ہٕنٛدۍ 17 مخرج۔ کٔژ حرف، کٔژ مخرج پٔرۍ؟ 17 مخرج۔ کٔژ پٔرۍ؟ 17 مخرج۔ 17 مخرج، یعنی 17 مخرج چھِ 29 حرفن خٲطرٕ۔ یِتھ پٲٹھۍ اَسہِ مخرجو برونٛٹھ پرے دندن ہٕنٛدۍ ناو۔ کیٛاہ پرے؟ دندن ہٕنٛدۍ ناو، اصطلاح۔ دندن ہٕنٛدۍ ناو ونے أمۍ، مثلاً ثنایا، رباعی، علیا، سفلیٰ وغیرہ۔ یِتھے پٲٹھۍ چھُ وۄنۍ أمۍ مخرجو پتہٕ اصطلاحاتی سبق اوٚنمُت اکھ۔ کیٛاہ؟ اصطلاحات۔ اصطلاحات۔ اگر بہٕ اصطلاحاتس یہِ ونہٕ، اتھ چھِ ونان، یِتھ پٲٹھۍ ونو اتھ، یہِ ہسا چھِ ٹرم۔ لیکن یعنی ڈیفینیشن یُس آسان چھُ پراپر کُنہِ سبجیکٹٕچ، کُنہِ خاص قومٕچ، کُنہِ خاص شعبٕچ، مثلاً أسۍ دپو، کیٛاہ ونان اتھ یہِ لفظ، یہِ وۄنۍ مثال اکھ پیٚیہِ مےٚ یاد۔ مثال کے طور پر شعبہ فزکس منٛز چھِ اکھ ٹرم ونان، یہِ گٔے ڈارک فزکس۔ تہٕ ڈارک فزکس مُراد چھنہٕ ہرگز یہِ کینٛہہ کہِ سُہ چھُ انہِ گوٚٹ۔ تتھ چھِ اصل میں تتہِ ییٚمہِ موٗجوٗب یہِ ونان، مطلب اس کا ادراک نہیں ہوتا ہے۔ حالانکہ فزکس میں باڈی سے ٹچ ہوتا ہے، فزکس میں باڈی سے بحث ہوتی ہے۔ کیا؟ یعنی ایک جسم ہوتا ہے، ایک جثہ ہوتا ہے، ٹھیک؟ اور تتھ منٛز چھنہٕ چونکہ تِم چیٖزُک ادراک گژھان کہِ بہرحال یہِ ونہٕ تور گژھٕ نہٕ بہٕ کینٛہہ۔ مےٚ چھُ یہِ ونُن کہِ ٹرم چھُ ونان، اصطلاح چھُ ونان کُنہِ تہِ شعبس، کُنہِ تہِ ڈپارٹمنٹٕچ پننہِ خاص کتھِ، پننہِ خاص کتھِ۔ ٹھیک چھا؟ ییٚلہِ باپٲرۍ تہٕ باپٲرۍ کرِ کتھ، تِم کرن اوٚنٛگجو سۭتۍ یِتھ پٲٹھۍ، ہُمِس یی پانے سمجھ، أمۍ کیٛاہ ووٚن مےٚ۔ ٹھیک؟ اگر بہٕ ونہٕ، بہٕ کرٕ، مےٚ تھی کوٚر، مےٚ یہِ دپان، رُک، رُک۔ رُک چھَنہٕ یہِ ونان أمِس کینٛہہ، یہِ چھِ أمِس ونان، أمۍ کیٛاہ تام، أمۍ ہوو أمِس اِشارٕ، ہُمِس توٚر فِکرِ، یہِ کیٛاہ چھُ۔ گوٚو، یہِ چھِ یِہٕنٛز اکھ اصطلاح، یِہٕنٛز چھِ اکھ اِشارٕ یِمن پتہٕ۔ یہِ چھُ یِمن چلان پتہٕ پننہِ اعتبار کیٛاہ خاص راز و نیازٕچ کتھ۔ یِتھے پٲٹھۍ چھِ اصطلاحس منٛز ونان، اصطلاح چھِ مُختٔلِف آسان، اصطلاح چھِ کیٛاہ آسان؟ مُختٔلِف آسان۔ ییٚتہِ چھِ اصطلاح تجویٖد چہِ اصطلاح۔ کیٛاہ چھِ؟ عربی کِس اصطلاحس منٛز چھِ أسۍ ییٚتہِ پرِ یہِ تجویٖد چہِ اصطلاح۔ تجویٖدس منٛز یِمن اصطلاحن ہُنٛد تذکرٕ چھُ أمۍ کوٚرمُت ییٚتٮ۪تھ، یِم چھِ شےٚ اصطلاح۔ کٔژ حظ چھِ؟ شےٚ۔ نمبر 1 چھُ کوٚرمُت مثلاً واو متحرک۔ کیٛاہ؟ واو متحرک۔ شاباش۔ یہِ کیٛازِ ونان یِم یِم اصطلاح؟ تاکہِ بُتھِ گژھِ سمجھُن سہل، بُتھِ گژھِ سمجھُن سہل۔ تتہِ ونن نہٕ پتہٕ کھوٗلِتھ کینٛہہ، تتہِ ونن سیوٚدُے، واو متحرک کے بعد یہ ہو، واو لیٖن کے بعد یہ ہو، واو مدہ کے بعد یہ ہو، یا متحرک کے بعد یہ ہو، یا لیٖن کے بعد یہ ہو، یا مدہ کے بعد یہ ہو۔ یعنی غرض تتہِ ونن پتہٕ اِشارٕ، تتہِ یی پانے پتہٕ سمجھ۔ تو اصطلاح چھِ امہِ موٗجوٗب یِوان وننہٕ تاکہِ سبقس منٛز چھِ گژھان آسٲنی۔ کیٛاہ چھِ گژھان؟ آسٲنی۔ اور سُہ چھُنہٕ پٮ۪وان زیادٕ واضح کرُن کینٛہہ۔ مثلاً واو متحرک چھِ، یِتھے پٲٹھۍ چھِ واو لیٖن۔ بہٕ لیکھٕ یتھ سۭتی ییٚتٮ۪تھ یا متحرک، یا لیٖن۔ پتہٕ لیکھو ییٚتٮ۪تھ واو مدہ، یا مدہ۔ تہٕ بہرحال، واو متحرک، یا متحرک، واو مدہ۔ ٹھیٖک؟ واو لیٖن، یہِ اوس ییٚتہِ لیکھُن، سوری، یہِ گوٚو مےٚ غلط۔ یہِ چھُنہٕ ییٚتہِ لیکھُن، یا واو لیٖن۔ آ، سُہ تہِ گوٚو یا، نہ، یا متحرک۔ متحرک۔ یہِ گٔے نا متحرک، متحرک، لیٖن، لیٖن، مدہ، مدہ۔ ییٚتہِ یی سمجھ۔ سہل چھُ، آسان سمجھُن۔ دیکھو، شےٚ اصطلاح چھِ یِم۔ آسان چھِ، سمجھی چھِ یاد، سمجھی چھِ یِم سہل۔ دیکھو، متحرک کتھ چھِ ونان؟ متحرک کتھ چھِ ونان؟ متحرک چھِ ونان میانیو جگرو، یتھ پٮ۪ٹھ تہِ حرکت آسہِ، یتھ پٮ۪ٹھ تہِ حرکت آسہِ۔ لیکن چونکہ امیُک چھُ استعمال، امہِ ٹرمہِ ہُنٛد چھُ یوٗز اتہِ گوٚمُت۔ مثلاً ورنہ ونو میٖم متحرک تہِ، لام متحرک، تِمن تہِ چھِ ونان متحرک، ییٚلہِ تِمن پٮ۪ٹھ زبر زیر یا پیش آسہِ۔ لیکن ییٚمیُک کیٛاہ چھُ؟ یہِ چھِ بنیمٕژ کُنہِ جایہِ، یہِ چھِ گژھان ضوٚرتھ، یہِ چھِ یِوان کیٛاہ؟ ضوٚرتھ، یہِ چھِ یِوان ضوٚرتھ۔ کتھ یِوان سمجھ؟ تو یا واو متحرک، یا متحرک چھِ ونان تتھ واوس تہٕ یاس، تتھ واوس تہٕ یتھ پٮ۪ٹھ زبر زیر یا پیش آسہِ۔ کیٛاہ؟ زبر زیر۔ گوٚو متحرک چھِ ونان ہر تتھ حرفس یتھ پٮ۪ٹھ زبر زیر یا پیش۔ گوٚو وۄنۍ کتھ ونو واو متحرک؟ جس پر زبر زیر یا پیش ہو۔ یا متحرک کتھ ونو؟ جس پر زبر زیر یا۔ شاباش۔ اچھا، لیٖن کتھ چھِ ونان؟ لیٖن چھُ گۄڈٕنیُک شرط، یہ دونوں ساکن ہوتے ہیں۔ کیا ہوتے ہیں؟ ساکن۔ واو بھی ساکن ہوگا، یا بھی ساکن ہوگا۔ اس سے پہلے کیا ہوگا؟ دونوں سے پہلے یہاں بھی زبر، یہاں بھی زبر۔ چھنا سہل؟ دیکھو، لیٖنس منٛز تہِ چھِ یِم کامن کہ ساکن تو دونوں ہوں گے، ساکن تو، سمجھ آوا؟ اور اس سے پہلے دونوں میں زبر ہوگا پہلے۔ یا لیٖن کتھ ونو؟ وہ یا جو ساکن ہو، جو، اور اس سے پہلے زبر ہو، اس سے پہلے زبر ہو۔ واو لیٖن کتھ ونو؟ وہ واو جو ساکن ہو، اس سے پہلے زبر ہو۔ آوا سمجھ؟ شاباش۔ صرف واو مدس یا مدس منٛز چھِ تھوڑا ڈفرنس، تھوڑا تھوڑا۔ یتھ منٛز چھِ کامن دۄنوَے چیٖز، حرکت ترٛٮ۪نوَین منٛز حرکت، زبر، زیر اور پیش۔ یتھ منٛز چھِ، کیٛاہ ونان، دۄنوَین منٛز کامن، دۄنوَین منٛز کامن۔ کیٛاہ؟ پہلے زبر، پہلے، مگر ساکن ہے، خود ساکن ہے، خود ساکن ہے۔ کیٛازِ اَسہِ چھِنا کتھ کرٕنۍ واوٕچ تہٕ یاہٕچ، اَمہِ برٛونٛہِم چھُنہٕ بحث اَسہِ۔ یِتھَے پٲٹھۍ، یتھ منٛز چھِ دۄنوَے ساکن۔ کیٛاہ چھِ؟ ساکن چھِ دۄنوَے، ساکن چھِ دۄنوَے۔ لیکن أکِس چھُ برونٛٹھ پیش، أکِس چھُ برونٛٹھ زیر۔ یا مدہ گوٚو سُہ یا یتھ پٮ۪ٹھ جزم آسہِ، ییٚمہِ برونٛٹھ زیر آسہِ، ییٚمہِ برونٛٹھ۔ اچھا، واو مدہ گوٚو سُہ واو یتھ پٮ۪ٹھ جزم آسہِ، ییٚمہِ برونٛٹھ پیش آسہِ۔ بیٚیہِ ونو، متحرک ونو ہر تتھ حرفس یتھ پٮ۪ٹھ زبر، زیر یا پیش آسہِ۔ لیٖن ونو دۄنوَے آسن ساکن۔ کیٛاہ آسن؟ ساکن۔ اس سے پہلے زبر ہو، اس سے پہلے زبر ہو۔ اور مدہ ونو دۄنوَے آسن ساکن، دۄنوَے آسن ساکن۔ مگر واو مدہ میں اپنی جیسی حرکت، واو کیُتھ آسان؟ پیشس ہیوٗ۔ سمجھ آوا؟ اور یا میں اپنی آواز جیسی حرکت، یا کی آواز ہوتی ہے زیر جیسی۔ کیا ہوتی ہے؟ بس یہِ تھٲیزیو یاد۔ یا میں آواز جیسی حرکت اور واو میں شکل جیسی حرکت۔ یا میں کیٛاہ گوٚو؟ یاہس منٛز لیکھِو آواز جیسی حرکت۔ کیٛاہ؟ آواز جیسی حرکت۔ شاباش۔ اور واو میں، واو مدہ میں کیا ہوتی ہے؟ شکل جیسی، ہاں، شکل جیسی حرکت۔ سمجھ آوا؟ واو شکل کِژھ چھِ؟ پیشٕچ ہِش۔ یاہٕچ آواز کِژھ چھِ؟ زیرِ ہِش۔ زیر بمعنی نیچے کو جاتی ہے۔ ای، یہِ۔ سمجھ آوا؟ تورا ییٖژاہ نہ پھِرِ۔ بس، یِم چھِ تھاوٕنۍ اصطلاحات۔ یی چھِ أمۍ لیوٚکھمُت یہِ کیٛاہ۔ مثلاً، واو متحرک، وہ واو جس پر زبر زیر پیش ہو، جیسے والناس کا واو، والناس کا، یعنی والناس کا واو معنی گوٚو لفظ والناس۔ لفظ والناس میں، لفظ والناس میں کیا ہے؟ والناس میں وہاں واو متحرک ہے، کیونکہ واو پر زبر ہے۔ واو پر، ون ذاکر، واو پر چھنا واوس پٮ۪ٹھ زبر، لہذا واو کُس گوٚو یہِ؟ واو متحرک۔ سمجھ آوا؟ یا اچھا، وٕچھ تو اَمہِ مقابلہٕ یا متحرک۔ سُہ یہِ یا متحرک وٕچھو، وہ یا جس پر زبر زیر پیش ہو، کیٛازِ متحرک گوٚو نا زبر زیر پیش، جیسے یوسوس کی یا، کیٛاہ؟ یوسوس کی، یوسوس، کیٛاہ؟ یوسوس۔ تو یہ جو یا ہے، یہاں یہ یا متحرک ہے، یا متحرک۔ واو تہِ چھُ متحرک، کیونکہ واوس پٮ۪ٹھ چھِ یہِ زبر۔ یہِ واو تہِ چھِ یہِ متحرک۔ لیکن اَسہِ چھِ ییٚتٮ۪تھ بحث کَتھ سۭتۍ؟ یا سۭتۍ۔ یوسوس میں یا۔ آواز میں یا متحرک ہے۔ اَتھ مقابلہٕ، اچھا، واو لیٖن کَتھ وَنو؟ جو ساکن ہو، جو ساکن ہو، جو اس سے پہلے زبر ہو، اس سے پہلے، جیسے خوف کا واو، خوف کا، دیکھو، خوف۔ مثلاً یہ خا واو زبر خو، واو ساکن ہے، واو ساکن، واو ساکن سے پہلے زبر، تو ثابت ہو گیا ہر یہی۔ یا واو لیٖن کَتھ وَنو، سوری، یا مدہ، یا مدہ، وۄنۍ ووٚن یا لیٖن، یا لیٖن، یا لیٖن چھِنا یَتھ مُقابلَس منٛز، یا لیٖن، سُہ یا یُس ساکن آسہِ، یُس کیٛاہ آسہِ؟ ساکن۔ تَمہِ برونٛٹھ کیٛاہ گژھِ آسُن؟ زبر۔ جیسے صیف کی یا، صیف کیا؟ یا ہے نا ساکن، یا سے پہلے زبر، یا سے پہلے صیف۔ ٹھیک۔ اور مدہ دۄنوَین منٛز وٕچھو، واو مدہ چھِ وَنان تَتھ واوَس جو ساکن ہو اور اس سے پہلے پیش ہو، جیسے جوع کا واو۔ کیا ہے؟ جوع کا، جوع کا واو۔ ٹھیک۔ اور یا مدہ چھِ وَنان تَتھ یاہَس یُس ساکن آسہِ اس سے پہلے زیر ہو، اس سے پہلے، اس سے پہلے زیر ہو۔ جیسے نستعین کیا، جیسے، جیسے نستعین کیا۔ ٹھیک؟ نستعین، یہِ لفظ ای یُس چھُ نا، ایٖس منٛز چھِ ای، عین یا زیر، ای، یا ساکن، یا سے پہلے زیر، یا سے پہلے زیر۔ خیر، یِم اصطلاحات چھِ یاد تھاوٕنۍ اَمہِ موٗجوٗب تاکہِ بُتھِ گژھِ سبق سمجھنس منٛز سہوٗلت۔ بُتھِ وَنہِ یہِ اصطلاحٕے، بُتھِ وَنہِ نہٕ یہِ پتہٕ حرف کِہیٖنۍ، بُتھِ وَنہِ نہٕ یہِ پوٗرٕ وضاحت کٔرِتھ کِہیٖنۍ، یہِ وَنہِ اصطلاح۔ کیونکہ سبق سمجھاونس خٲطرٕ کیٛاہ گژھِ ییٚتی سہوٗلت۔ یِتھ پٲٹھۍ مخٲرج سمجھنہٕ خٲطرٕ چھِ دنٛدن ہٕنٛدۍ ناو ضروٗری تھاوٕنۍ یاد۔ آوا سمجھ؟ چلو۔